تُہۍ وٕچھِو پرسوں کیا واقعہ ہوا بڈگام میں۔ دل خون کے آنسو رو رہا ہے، زبان کپکپاتی ہے، پوری انسانیت شرمندہ ہے کہ ایک معصوم بچی مکتب جا رہی تھی دینی تعلیم حاصل کرنے کے لیے، قرآن شریف ساتھ تھا، اور ایک درندہ صفت نے کیسے اپنے ہوس کا اس کو شکار بنایا، اور اتنے پر بس نہیں کیا بلکہ اس کو قتل بھی کر دیا۔ یہ صرف اس نے اس بچی کو قتل نہیں کیا، اس خاندان پر حملہ نہیں ہے، پوری انسانیت پر حملہ ہے، ہماری تربیت، ہمارے غیرتی ایمانی پر حملہ ہے۔ لمحہ فکریہ ہمارے لیے کہ ہمارا سماج کہاں تک پہنچ گیا ہے۔ یہِ ہٮ۪کو نہٕ أسۍ سیکورٹی ذٔریعہٕ، ذمہٕ دٲری ذٔریعہٕ، پولیس، حکوٗمت ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ کِہیٖنۍ تہِ کٔرِتھ۔ اَسہِ چھُ سُے ماحول پٲدٕ کَرُن، سۄے تربیت یُس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ نبی پاک صلی اللہ علیہ وسلم فرموو اَکہِ دۄہ اَکھ صحابہٕ صٲب، حضرت عدی بن حاتم رضی اللہ تعالیٰ عنہ، بخاریَس اندر روایت، فرمونس، "لو طالت بك حياة لترين الضعيفة ترتحل من الحيرة حتى تطوف بالكعبة لا تخاف إلا بالله۔" اے ابو حاتم طائی، اگر ژےٚ اللہ تعالیٰ ہن وٲنٛس دِژنَے، ژٕ وٕچھکھ اکھ وقت واتہِ، اکھ خاتوٗن آسہِ کُنی زٔنۍ، کرِ یہِ سفر کتہِ پٮ۪ٹھ؟ حیرہ، وہاں سے آئے گی، طواف بیت اللہ کرے گی، تنہا سفر کرے گی، سۄ آسہِ نہٕ اتھ سفرس درمیان اللہ تعالیٰ ہس ورٲے کٲنٛسہِ تہِ کھوژان۔ ایسا امن، ایسا عدل قائم کیا تھا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تِمو اوس نہٕ صرف سڑکہٕ محفوظ کرِمژ کینٛہہ، انہوں نے دلوں کو زندہ کیا تھا، دلوں کے اندر حیا پیدا کر دی تھی، دل میں اللہ تعالیٰ کا تقویٰ پیدا کیا تھا۔ وٕچھ حض، انسان ہیٚکہِ تیٚلی کھوٗژِتھ ییٚلہِ أمِس دِلس منٛز اللہ تعالیٰ سُنٛد خوف آسہِ۔ یوٚتام نہٕ أسۍ پننٮ۪ن بچن آز تربیت کرو، صحیح تربیت، مول موج چھِ سمجھان، میرے لیے امپورٹنٹ دکان ہے، میرے لیے امپورٹنٹ تجارت ہے، میرے لیے امپورٹنٹ نوکری ہے، یہ سب چیزیں ضرورت کی حد تک جائز ہے، لیکن چون قۭمتی سرمایہِ چھُ چون اولاد۔ یہِ گوٚژھ نہٕ پگاہ چانہِ خٲطرٕ بدنٲمی ہُنٛد سبب بنُن کینٛہہ۔ یہِ گوٚژھ نہٕ پگاہ ژےٚ نالس تھپھ کٔرِتھ جہنمس منٛز نیُن۔ یہِ چھُ اَسہِ سونٛچُن آز۔ ہر أکِس خٲطرٕ چھُ سوال۔ قرآنِ مجیدس منٛز چھُ اللہ تعالیٰ فرماوان کہِ پگاہ آسہِ مول موج نیک، أمِس آسن نٮ۪ماز تہِ، روزٕ تہِ، سٲری چیٖز آسن أمِس۔ پانہٕ آسہِ أمِس غلطیہ ولطیہ، مگر أمۍ سُنٛد یُس سبب بنہِ جہنمس نِنہٕ خٲطرٕ، سُہ آسہِ أمۍ سُنٛد پنُن اولاد۔ کیٛازِ أمۍ آسہِ نہٕ أمِس ووٚنمُت دیٖنس کُن، أمۍ آسہِ أمِس تربیت کٔرمٕژ ہۄے دینی، دُنیٲوی تربیت۔ یعنی دنیا میں اس کو آگے بڑھایا ہو، لیکن دینس منٛز آسہِ نہٕ أمِس برونٛہہ۔ آز وٕچھِو تُہۍ بی اے گریجویشن کٔرِتھ، ان کو پوچھو، پانچ انبیاء علیہ الصلوۃ والسلام کا نام نہیں پتہ ہے، صحابی کس کو کہتے ہیں اس کو نہیں پتہ ہے، چار خلفاء کون ہے یہ نہیں پتہ ہے، نماز میں کتنے فرائض ہیں یہ نہیں پتہ ہے، اور اپنے آپ کو ایجوکیٹڈ کہتے ہیں۔ اور یِمے چھِ پتہٕ یِمن مدرسن پٮ۪ٹھ، دارالعلومن پٮ۪ٹھ سوال تُلان کہ یہ جہالت کی یونیورسٹی ہے۔ اُف اور افسوس ہے ایسے نوجوانوں پر کہ وہاں سے تو آگے بڑھ گئے، مگر یپٲرۍ چھِنہٕ بُنیٲدی چیٖز تہِ اسلامٕکۍ پتہ۔ اَمیُک چھُ صرف وجہ کہِ مول موج چھُنہٕ عظمت تراوان یِمن چیٖزن ہُنٛد کِہیٖنۍ۔ آز چھِ وۄنۍ ضروٗرت، پنٕنۍ بچہِ چھِنہٕ کُنی زٔنۍ ترٛاوٕنۍ۔ اگر دوٗر دراز چھُ کٲنٛسہِ بچی گژھُن، مول موج، گریُک فیملی ممبر گوٚژھ سۭتۍ آسُن۔ سُنسان وتن پٮ۪ٹھ چھِنہٕ بچہِ ترٛاوٕنۍ یَلہٕ کینٛہہ۔ تُہۍ وٕچھِو، آز نہ چھُ کالیج، نہ چھُ اکیڈمی، ٹیوٗشن سینٹر، یونیورسٹی، یِم چھِنہٕ محفوٗظ۔ یِتھۍ واقعات چھِ اللہ تعالیٰ بوزان نٮ۪برٕ، یِم ییٚتہِ کورِ چھِ۔ اللہ تعالیٰ قسم چھُ سُہ ہاوان کہِ انسان، اللہ تعالیٰ چھُ دَپان، اللہ تعالیٰ کوٗتاہ چھُ برداشت کران کہِ کنٮ۪ن ہٕنٛز بارش گٔژھ وَسٕنۍ۔ مگر وقت دور نہیں، ہم نے جو 2014 بھی دیکھا، 2005 بھی دیکھا، زلزلہ آیا اس وقت، 2005 اوس بُنیُل آو، 2014 آو سہلاب آو، اَمہِ پتہٕ آو کووِڈ، مگر أسۍ چھِنہٕ ٹس سے مس گژھان۔ پننٮ۪ن بچن کٔرِو رٲچھ، پنُن ماحول تھٲیِو آس پاس تھاوان نظر، محلس منٛز ذمہٕ دار۔ اگر کانٛہہ مشکوک بچہٕ آسہِ، لڑکہٕ آسہِ نظر یِوان، ییٚمِس پٮ۪ٹھ شک آسہِ، یہِ ہیٚکہِ گڑبڑ کانٛہہ کٔرِتھ، اس کو فوراً پولیس کے حوالے کرو۔ یہ ضروری ہے۔ کیٛازِ آز چھُ ہر کانٛہہ مول چھُ آز خوف زدہ، پریشان، موج چھِ پریشان، سانٮ۪ن بچن کیٛاہ بنہِ برونٛہہ کُن؟ اہن حض، پرناوٕنۍ تہِ چھِ ضروٗری، درسگاہ تہِ چھِ سوزٕنۍ ضروٗری، باقٕے چیٖز چھِ۔ انسان چھُ خوف کران، سانٮ۪ن بچن کیٛاہ بنہِ برونٛہہ۔ لہذا ہر ایک کو اپنے گھر کا جو ذمہ دار ہے، ہر ایک ذمہ دار کو اس کی ذمہ داری کے متعلق پوچھا جائے۔